أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم بچو. كلاس فرست سبجكت اردو، ٹاپک حروف تہجی کی لکھنے کی مشق. گوبرو آز چھے اس لکھون، اس وقت آز سیس پیٹ. آز چھے اس تُوی کڑیو پنی کتاب، آت کڑیو تُوی پیج نمبر 18. کیا کڑیو؟ پیج نمبر 18. ایت تھویو آت کون نظر تا آز چھے اس لکھون اسی یہ سی. کیا اس لکھون؟ سی. تُوی تھویو کتاب کون نظر تو اتھ چھ پیٹھ کنہ یہ لائن اکھ دِتھ تو امے اتھ کن چھو تۄہہِ وٕچھن پتہٕ چھُ پھیرُن امے پیٹھ یہِ قلم اتھ کن اتھ کن اتھ کن اتھ کن پھیرُن پھیرُن تہٕ یورٕ ترٛاوٕنۍ پھیٖرۍ ترٛےٚ. سے کیٛاہ چھُ یہِ؟ سے اِتھے کن اِتھے کن اِتھے کن مگر پینسل سۭتۍ سے اِتھے کنن یور تہٕ سے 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 یِتھ کٔنۍ اَسہِ ہورٕ لیوٗکھ اَلہِ بے پے تے ٹے. وۄنۍ وٲتۍ أسۍ آزٕ سے یَس پٮ۪ٹھ. آز لیکھو أسۍ سے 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 سے. یِتھَے کٔنۍ مۄکلاوو أسۍ یہِ پیج گوٚبرو لیکھِتھ تہٕ تُہۍ تھٲیزیو اَتھ کہِ اَتھ پٮ۪نسَل اوٚن سُہ کوٚر تھوڑا زٔوِل پَہنِتھ گوٚڑ پَتہٕ پھیوٗر نیٚمہِ پیچھ نیٚمہِ پیچھ نیٚمہِ پیچھ نیٚمہِ پیچھ یِتھ کٔنۍ تہٕ بَنیو سے. یِتھَے کٔنۍ پھیوٗر نیٚمہِ پیچھ نیٚمہِ پیچھ نیٚمہِ پیچھ یَپٲرۍ رَلٲو یِم ڈاٹ تہِ بَنیو سے. تہٕ آز لیکھِو تُہۍ یِہوٚے سے سے سے. بیٚیہِ دِیِو پٔتِمِس نظر تَتھ سُہ تہِ ٲسِو یاد کَران. تہٕ آز پَرو أسۍ یِژٕے ہن. آز لیکھو أسۍ یِژٕے ہنا تہٕ پَگاہ پَرو أسۍ اَمِچ بیٚیہِ ہنا تہٕ بِہِو خۄدایَس حوالہٕ.